بوش حظ حضرت علامہ اقبالن چھ فرمومت رکابت علم عرفان میں غلط بینی ہے ممبر کی کہ وہ خلاج کی سولی کو سمجھا ہے رکیب اپنا یہ تھا صوفیت کت کریں ات پن باضبط لاہ عملہ کانسٹیوشن اس کن شریعت بلڈنگ سے پانچوں ستون پر کھڑا کلمہ نماز روز زکات حج یہ کن طریقت بلڈنگ چورن ستون پر گڈنکی ستون ات من فنافی شیخ فنافی شیخ پتہ فنافی رسول فنافی رسول پتہ فنافی اللہ پتہ پتہ بکار امہ اپوت بھی اخذ مقامات تو جناب فی الحال سم طور اور زبردست اہم ستون ہیں یہ شریعت کے انگل وچھن سے شریعت کے انگل چھ جناب علی خدا اس بندگی کریں شریعت چھ خدا اس بندگی کریں یہ صوفیت وچھن سے طریقت وچھن سے طریقت چھ صوفیت اس چھ یہ چھ طریقت جس تحقیق کروں خدا ہے اما اگر خدا چھ چھ کیا شریعت اہم بندگی مگر یہ صوفیت یہ جناب علی تحقیق کروں خدا چھ کیا یہ وہ کن جائیں دپا وہ مہ کن جائیں ہیری بن کن جائیں ایزان تو پتہ تراو نظر لاگو ہیڈ پہ تراو نظر تو جناب علی یہ قرآن کے حوالہ ورا مگر پرہ طرح مز آشکار ورا مگر پرہ طرح مز آشکار نرنگ مگر پرہ رنگس مز آشکار بہوال قرآن تھی اگر سو تھی عقل ہند اینگل وچو ناممکن اگر فکر تو سوچ دور نئی یہ ناممکن رسائی اگر گمان تو خیال کرو بہس تمو نبر بہت تمو نبر آخر ہے کیا صوفیت یت کران تحقیق کران اما بہ وچ آخر کیا آخر کیا اچھ ڈکشن پہ باضبط قرآن باضبط ڈکشن قرآن بہ مس صوفی دپ نہ ات پہ باضبط ڈکشن حضرت قرآن تاز اللہ تعالیٰ فرماؤن من عرف نفس و فقط عرف رب جس نے اپنے آپ کو پہچانا اس نے کو رب پہچانا اچھا وہ یم سات ون پانے خدائے یا بیس ونہن اقرب من حبل ورید بسو شہرگو کھوت نزدیک یل وہ شہرگو کھوت نزدیک تیل وچن جناب علی اما آخر ہے کیا کہاں ہے یت مانس وجود بہ ٹھارن اور یور کن جائے اور یور ٹھارن بہ میں اور کہیں نہیں ٹٹولوں گا میں اس کو اپنے من میں دیکھوں گا یہ زن پنس منس من ٹھارن کت ون صوفیت ات ون صوفیت اچھا امہ خاطر اخ باضبط کانسٹیوشن اخ بنوم سانو اسلافو مزید حضرت آدم پہ چلن کانسٹیوشن یہ کی بلیک سپیٹس آن ات من زن ہکو جناب اوپنس من کلیئر مسن ونت کہ یہ زن حضور تو فرمو حضرت بخاری شریفس من حضرت ابو حریرہ کر روایت امچ نسا دل حضور زلاس اخ دوں یہ سا فرض اوپنس من بیا دہ یہ سا فال سرینس یہ مینٹل لیول وچت یا مشکات شریفس من باب العلمس من اچھا یہ کن یت گو مینٹل لیول وچن آنسانس جناب علی کیا ات ہوں امی مس کت کر شریعت اوپنس من ان جنرل اوپنس من تو اس زن یہ پانس تحقیق کرن صوفیت اصل صوفیت پہ آمی مس فنافی شیخ یہ ہوں مس ونگا صاحب یا دمو بروٹ کن دمو پتھ کن گھو تمہن سہ حضرت مولانا روم اس پان قاضی القضا چیف جسٹس اس تم وقت سہ اگر وہ جناب علی ام سی نش نیرہ تیل کیا گو مجبوری حضرت شمس الدین تبریز سرنڈر کرنے خاطر نتن بابا داؤد خاکی ملا داؤد خاکی تم وقت عالم فاضل نفر کیا مجبوری پہ تمس عالم فاضل نفرس جناب علی حضرت سلطان العارفین برونٹھ کن سرنڈر کرن اگر علم مہ ہے اگر شریعت مہ ہے پھر لوگوں کو کیوں نہیں ہاتھ ہے امہ خاطر باضبط لاہ عمل سہ دون سہ دوست خدا نش آمچ گائڈ کرہنمائی کران جناب علی یہ طریقہ ات پن باضبط لاہ عمل بیس پہ پن تحقیق کرن پانس نش ہم دون
مثلا گایڈ گایڈ لاین کِتھ پٲٹھۍ چھُن کِتھ پٲٹھۍ مثلا مےٚ رِکشا ووٚنمُت سُہ اَندَر اَژنُک مےٚ ہووُن وَل اَندَر اَژنُک مےٚ ہووُن وَل مَندَر مسجِد چھُ آیِس تَل یا نہ مَندَر کَم آیا نہ مسجِد کَم آیے ژٔنٛدٕر ڈی سۭتۍ نہ مےٚ اوس سَنمَس مےٚ گٔے آواز نَے گٔٹھَس اچھا یہِ چھُ اَندَر اَژنُک یِم طٔریٖقہٕ چھُ پانَس منٛز اَپنے مَن منٛز ڈوٗنٛڈنے کانٛہہ یہِ طٔریٖقہٕ ہا أسۍ ہیٚکو سوٗنٛچِتھ کانٛہہ تہِ یہِ کُس سوٗنٛچِتھ کانٛہہ تہِ اَتھ منٛز چھُ گژھان اَمیُک یُس زَن کانسٹیوٗشَن چھُ لِو اینٛڈ لیٹ لِو صوٗفیتُک کانسٹیوٗشَن یہِ چھُ ووٚنمُت حضرت سۄچھ کرٛالَن کَسوَن دُشمَن کَسوَن دوس پھِر ییٚلہِ یہِ اوکُن گژھان چھِ اَتھ کارَس کُن گژھان تیٚلہِ نہ کویہِ دُشمَن ہے نہ کویہِ دوس ہے کیوںکہِ وہ ہر جِسم مہ ہے وہ ہر پیکر مہ ہے وہ ہر جگہ ہے تہٕ جِناب علی اگر ہم اور جگہ جایں گے اس کے بجاے ہم اگر اپنی من میں جایں گے ہم اس کو وہیں ڈھونڈیں گے یہی صوٗفیت ہے